ہے، ہے، ژٕ چھُکھے ٹھیٖک؟ ہے، گَرِکۍ چھِوا ٹھیٖک؟ سٲری چھِوا ٹھیٖک؟ ہتا مےٚ دوٚپ، یہِ چھِ جنٛگلہٕ ؤژھمٕژ روٗسۍ کٔٹ۔ ژےٚ کیٛاہ بَلایا اَتھ کَلَس مَتھمٕژ آزٕ؟ ہتا ییٖژ بَلاے مَتہٕ آس نہٕ مَتھا۔ یَتھ نہ بوے فیشن۔ ژےٚ کَتہِ چھُے پَتہ؟ یَتھ چھِ لَگٲومٕژ مےٚ فرٛوٗٹ بلیٖچ اَتھ کَلَس آزٕ۔ ژےٚ کیٛاہ چھُے باسان؟ یَتھ مۄکلیو نا وۄنۍ وَندٕ، مےٚ کٔڑۍ تمام نٮ۪بر جَندٕ۔ وۄنۍ اوسُس بہٕ ژھانٛڈان، یِمن ٹاپن تہِ چھَنہٕ آسان چَندٕ۔ مگر کَرو کیٛاہ؟ یہِ بوزِ وۄنۍ کُن۔ یہِ نہ چھَنہٕ سجان دۄہ کھۄتہٕ دۄہ یَتھ دُنیاہَس منٛز۔ ٲخٕر کارا چھُ مَرُن اَسہِ۔ ہَتہٕ کَتھ دُنیاہَس پَتہٕ چھَکھ لٔجمٕژ؟ پَنُن پان چھُے شوٗرمُت یارٕ میٛانہِ ننٛگہٕ کٔرِتھ۔ کیٛاہ چھِ کران؟ اَسہِ کٲشرٮ۪ن نہ پَزِ زندگی منٛز تھوڑا سُدھرُن تہِ نہ، کیٛازِکہِ یَتھ چھِ اَسہِ میٖر سید علی ہمدانی صٲبٕنۍ مہربٲنی کہِ تٔمۍ بَنٲے أسۍ مُسلمان، نَتہٕ آسو مٔکرِ مَرا۔ ژٕ چھُکھ نا وٕچھان یِمَن ہیٚنٛدٮ۪ن کیٛاہ چھِ کَران؟ ژٕ چھُکھ نا وٕچھان یِمَن کرسچنَن کیٛاہ چھِ کَران؟ ژٕ چھُکھ نا وٕچھان یِمَن بُدھسٹ تِمَن کِتھ پٲٹھۍ چھِ شیران، جنٛگلو مٔنٛزۍ ترٛٲے ترٛٲے مٔکرِ چھِکھ کھٮ۪وان؟ وۄنۍ کیٛاہ کرو؟ ہتا مےٚ گوٚمُت فیشنَس بنٛد۔ ژےٚ کیٛاہ پَتہ چھی؟ بہٕ زَن نیرٕ ہوکُن، اورٕ تہِ چھِ پٮ۪نٛٹ تہٕ ٹاپ لٲگِتھ۔ نیرٕ یوکُن، ہورٕ تہِ چھِ تہٕ أنٛڈلِکی پَلو آسان لٲگِتھ۔ ہتا بہٕ درٛایَس اوترٕ پھٮ۪رَن تہِ سیوٚد سادٕ یَزار لٲگِتھ۔ مےٚ ترٛووُکھ نیٚبرٕ کِنۍ کورٮ۪و اَسُن۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ مےٚ وَن تہٕ، چھا میٛٲنۍ غلطی؟ ہتا اَسہِ دُنیاہَس منٛز سوٗنٛچِتھ سَمجھُن کار کَرُن۔ اَسہِ نہ پَزِ نہٕ اوکُن وٕچھُن کِہیٖنۍ تہِ نہٕ۔ ہتا کیٛاہ کَرِ نہٕ یِمَن بِہارٮ۪ن کیٛاہ؟ اَسہِ کیٛاہ یِمَن انگریزَن سۭتۍ؟ ہتا پیٚیہِ ترٛٹھ یِمَن بِہارٮ۪ن۔ ہتا یِمو تُجِکھ اَسہِ یَتھ کٔشیٖرِ تہِ گنٛد۔ کَرِکھ یہِ دفعہ وۄنۍ۔ اَسہِ آو پَنُن گرٕ بار بَساوُن۔ اَسہِ آو کٲشِر لایف پَنٕنۍ پَسنٛد۔ اَسہِ کیٛاہ کَرُن مغربی تہذیٖبَس پَتہٕ؟ ہتا نمازِ سجدہ آسو پَران، قرآنِ شریٖف آسو کھولان۔ ہتا کَرِ دفعہ یِم، مہ آس سَنان اوکُن۔ مٔتھۍ نہٕ یِم بنٛگہٕ بوٗٹھ۔ اَسے پنٛنٮ۪ن کٲشرٮ۪ن کِژھ شکل دِژمٕژ پنٛنٮ۪ن پاک پروردگارن خۄدایَن دِژمٕژ۔ اَسہِ کیٛاہ یِمَن فِمہٕ ترٛکھَن سۭتۍ؟ ہتا بہٕ گٔیَس عٲدی یہِ فِمہٕ کٔرۍ کٔرۍ۔ وۄنۍ کیٛاہ پَتہ چھِ مےٚ، بہٕ گژھٕ اَمِچ عٲدی۔ مگر مےٚ چھِ دۄہَے پٮ۪وان وۄنۍ صُبح شام کَرُن یہِ، نَتہٕ چھِ مےٚ باسان سُہ روٗسۍ کٔٹ گٔمٕژ۔ خۄدایَس کُن کَرِ توبہٕ، وۄنۍ تہِ چھِ موقعہٕ۔ خۄدایَس کُن کَرِ توبہٕ، پَرِ نٮ۪مازٕ پنٛنہِ۔ بَس پانٛژَن وقتَن چھَل ژٕ اَتھٕ بُتھ۔ ژٕ وٕچھ یہِ کرٛیم، یہِ فِمہٕ، یِم تمام چیٖز ہا ٹوٚکَکھ ژٕ ہوکُن۔ کَرِ دفعہ یِم کار، مہ آس سَنان اوکُن۔ وۄنۍ ہا گژھکھ گَرٕ، اَتہِ کٔرۍزِ توبہٕ خۄدایَس کُن۔